ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیٚمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق یُس أسۍ پران چھِ، شال، یعنی کٲشُر شال، یُس سٮ۪ٹھاہ محنتہٕ سان، سٮ۪ٹھاہ کٲریٖگٔری سان ووننہٕ یِوان چھُ، بناونہٕ یِوان چھُ۔ تہٕ شال سۭتۍ کٲم کرن وٲلۍ کٲرۍ گر، یِمن صرف تھوڑا بہت دۄہ مٔزوٗرۍ یِوان چھِ حٲصِل محنتس، تہٕ خۄد غرض یِم اَتھ بٕتھِ چھِ، یِم نہٕ اصل معاوضہٕ تہٕ اصل محنتانہٕ یِمن کٲرۍ گرن تام واتنہٕ دِوان چھِ، یِم پننہِ نفس خٲطرٕ کٲم کران چھِ تہٕ ہُہٕنٛز زندگی چھکھ داوس لٔجمٕژ۔ اَمی شالٕچ چھِ أسۍ کتھ کران۔ بہٕ پرٕ أزیُک سبق۔ پشمیٖن ژھاوجہِ چھےٚ گرو نٮ۪بر تہِ پلان۔ یِہنٛدِس ییرس چھِ توسہٕ ونان۔ توسہٕ شال چھُ وُنۍ کھالہٕ کھالے نظرِ گژھان۔ یتھ دوریا وانس پٮ۪ٹھ شال یا الوان وونان چھِ، تتھ چھِ کارخانہٕ ونان تہٕ امہِ کِس مٲلکس کارخانہٕ دار۔ پشمیٖن ووورِس چھِ سادٕ وول تہِ ونان۔ شال تیار گٔژھِتھ چھُ یہِ پُرزٕ گرس نِش واتان، یُس اتھ کھٕز تہٕ پھیٖر تُلان چھُ۔ یعنی یہِ اوس أزیُک سبق۔ ییٚلہِ أسۍ وٕچھان چھِ، یِم یِم پشمیٖن شال چھِ، یہِ چھُ پشمیٖن ژھاوجن نِش نیران، یتھ توسہٕ تہِ ونان چھِ۔ یِم ژھاوجہِ چھِ گرن منٛز تہِ رچھنہٕ یِوان تہٕ گرو نٮ۪بر تہِ۔ تہٕ یِہنٛز زیادٕ رچھنٕچ جاے چھےٚ، تہٕ یُس یِمن یِہنٛدِ خٲطرٕ یعنی موٲفِق یا خطہٕ چھُ، جاے چھےٚ، سُہ چھےٚ لداخ۔ لداخس منٛز چھِ یِم گرن منٛز تہِ رچھنہٕ یِوان تہٕ گرو نٮ۪بر تہِ۔ تہٕ اتھ چھِ توسہٕ تہِ ونان، اتھ پشمیٖنس۔ تہٕ توسہٕ شال چھِ کھٔلۍ کھالہٕ وٕچھان، زیادٕ یِم ییٚتہِ نظرِ گژھان کینٛہہ تہِ، تِکیازِ وۄنۍ چھُ دۄہ کھۄتہٕ دۄہ بدلان، فیشن چھِ نٔے یِوان۔ پنُن کلچر، پنٕنۍ کار کسب، پنُن آسُن چھُ پرٛٮ۪تھ کٲنٛسہِ ترٛوومُت، خاص کر کٲشرٮ۪و چھُ وۄنۍ یہِ لژھِ شوٗرمُت۔ وۄنۍ چھِ یِم لٔگۍمٕتۍ وۄپرن ہٕنٛدِس کار کسبس کُن۔ تہٕ یتھ دوریا وانس پٮ۪ٹھ شال الوان ووننہٕ یِوان چھِ، تتھ چھِ کارخانہٕ ونان۔ تہٕ أسۍ چھِ وٕنکیٚن انگریزی پٲٹھۍ فیکٹری ونان یا وننس انڈسٹری، تہٕ امہِ کِس مٲلکس چھِ ونان کارخانہٕ دار۔ پشمیٖن ووورِس چھِ ونان، یعنی پشمیٖن وونن وٲلِس، سادٕ وول۔ تہٕ تیار ییٚلہِ گژھان چھُ، شال ووننہٕ یِوان چھُ، پتہٕ چھُ یِوان یہِ پُرزٕ گرس نِش واتناونہٕ، أمِس چھِ پُرزٕ گر ونان۔ اتھ چھُ کھٕز تُلان، پٮ۪ٹھٕ آسٮ۪س کُنہِ جایہِ پنداے پیوٗنٛت آسٮ۪س، کینٛہہ آسٮ۪س، سُہ پھیٖر آسہِ، وغٲرہ چھُ تُلان۔ یہِ اوس أزیُک سبق۔ وۄمید چھِ کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔